نبی اکرم صلی اللہ علیہ وسلم فرمو ارفع ازارک پن یزار کھال سا گڑو ہور اس کھلے یزار ہور گڑو ہور نہ کھلے اس بچس ون نماز مزہ صف کریو سیود یزار کھلو گڑو ہور مولا زا اگر ونکینس فارن کنٹری مز آو نا اعلان جت کنے تمو ان فیشن کٹ لاجک اشنا کٹ لاگا اگر تمو فیشن اون نا یزار بغیر چھ نماز پڑھن 30% جوان ین یزار روستی نماز پڑھن یہ چھنا آسان کتھ یمس نوجوانس لباس دیت نبی اکرم صلی اللہ علیہ وسلم تم روٹ کس لباس ٹائٹ لباس لوگک ات پٹھ چھ لانت سو لباس یم لباس پٹھ تن اتھی تت پٹھ چھ لانت مارکیٹس چھ لباس آو چائن تہ میان کور تہ بین چھنا لاگان چھا لاگان چائن تہ میان بھائی چھنا لاگان اون کیا نی مارکیٹس مز اسی نبی سن ما لوگ اس اسلام نے لباس دیت سو کیا چھ لاگان اس بڑا عجیب کیفیت چھ گسان کوتا بے شرم تہ بے حیا سو مول یم سز کور گری نیری وڑنن یم سز بینی نیری گری لباس ٹائٹ لگت اور پت آس نمت ورشن بزرگن تہ پن ٹین ایج یاد پیوان چھا کن نہ گسان چھا تیت لباس چھ لگت سانہ بینی نیران گرن مز نوجوان چھ نکر لگت نیران اور ران چھ یوان اتھ اس لیے یم تہ نوجوان لڑکہ یا نوجوان لڑکی یم ٹائٹ لباس چھ اڑی پلو لگت صدقہ زکات پزی جمع کرن یمن گژھ دن یمن چھ یہ اڑی یزار أنۍ مٕتۍ مالیو تہۍ دیو پورٕ یزار أنِتھ